سٲنۍ خواب ہا روٗدۍ خوابٕے۔ بہٕ ہا کھوس وۄنۍ پننہِ کۄٹھِ۔ مےٚ حظ چھُ باسان بہٕ ہٮ۪کَے نہٕ وۄنۍ کِہیٖنۍ۔ وۄنۍ کُس ہیوٗ پَرناوی ژےٚ؟ پاپا، مےٚ آو پریشٲنی۔ گوٚبریا، بہٕ حظ چھُس چانے دادِ پریشان۔ بہٕ گوٚژھُس کُنہِ بال وَچھِ لَگُن۔ خۄدایا کَرِ سہل۔ بہٕ منٛگہٕ خۄدایَس ژےٚ گٔژھی فرق گژھٕنۍ۔ میانہِ خۄدایہِ، یہِ لٲگۍ زَن بال بَچہِ۔ بیٚیہِ کَمَن آزمٲیش منٛز بہٕ؟ شوق اوسُم یہِ بَچہِ پَرناوُن، مگر مےٚ چھُ باسان شاید اوس یہِ نہٕ۔ اے میانہِ خۄدایہِ، بہٕ کیٛاہ کَرٕ؟ ییٚمِس کیٛاہ بَنہِ، ییٚمِس نافہمَس کیٛاہ بَنہِ؟ اے میانہِ خۄدایہِ، أمِس کیٛاہ بَنہِ؟ یہِ کیٛاہ بَنہِ؟ یہِ کوٚت گژھِ؟ اگر مےٚ تہِ گوٚو کینٛہہ، یہِ کَتھ لَگہِ؟ خۄدایا، اے خۄدایا، مکانن تَل تھاوان۔ لَگے بَلاے میٛانہِ خۄدایا۔